یِم ٹماٹر چھِ نیٖلۍ، یِم تھٲے مےٚ یَتھ ڈَبَس منٛز، پَتہٕ وٕچھِو تُہۍ ژورِ دۄہہِ یِم کۭتیٛاہ وۄزٕلۍ آسَن گٔمٕتۍ۔ گۄڈٕنٮ۪تھٕے بَناوٕ بہٕ یَپٲرۍ کِنۍ توٚملہٕ ژوٚٹ۔ گَرِکیو دوٚپُکھ، "آز مہٕ بَناو موزٕ ژوٚٹ کینٛہہ، آز کھٮ۪مو أسۍ توٚملہٕ ژوٚٹ۔" ماشاء اللہ، تُہۍ وٕچھِو دۄد کیٛاہ چھُ زامُت، یہِ کوٗتاہ سافٹ چھُ۔ یہِ کِتھ پٲٹھۍ چھُ زوراوُن، سُہ ووٚنمو تۄہہِ بہٕ برٛونٛہہ کُن۔ وۄنۍ ٲس کِچنَس منٛز کینٛہہ کٲم اَسہِ پینڈِنٛگ، سُہ چھِ کٲم تَتہِ چَلان تہٕ أسۍ درٛاے پَسارَس منٛز، رَنو أسۍ فی الحال ییٚتی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ گۄڈٕنٮ۪تھٕے ترٛاوٕ بہٕ یَپٲرۍ کِنۍ دۄدَس زٲرُن، آز چھَس بہٕ صُبحٲے ترٛاوان، آز چھَس نہٕ بہٕ راتَس ترٛاوان کِہیٖنۍ، کیٛازِ آز چھُ واریاہ زیادٕ ٹٮ۪مپریچَر۔ دۄد کوٚر مےٚ گرم، یہِ اوس مےٚ کالَے تھوٚمُت کٔرِتھ، وۄنۍ کوٚر مےٚ یہِ گرم، تیوٗتاہ کوٚر مےٚ یہِ گرم، یوٗتاہ اَتھ منٛز اوٚنٛگٕج کم سے کم 5 ٹُو 6 سیکنڈ دَریاے اَتھ منٛز۔ تَمہِ پَتہٕ چھُ اَتھ منٛز ترٛاوُن یہِ زامُت دۄد چمچہٕ زٕ ترٛےٚ، کَرُن چھُ مِکٕس، پَتہٕ وٕچھِو تُہۍ یہِ دۄد کوٗتاہ اَصٕل آسہِ زامُت۔ أڑۍ چھِ زیادٕ گرمَس ترٛاوان، أڑۍ چھِ زیادٕ ٹھنٛڈٕ دۄدَس ترٛاوان زٲرُن، سُہ چھُنہٕ اَصٕل زٮ۪وان کِہیٖنۍ۔ ییٚلہِ یہِ دۄد اَصٕل پٲٹھۍ زیٚیہِ، سُہ تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن، اَتھ ما آسہِ ژامَن ہِش بَنیمٕژ، یہِ کوٗتاہ سافٹ آسہِ یہِ دۄد زامُت۔ وۄنۍ ترٛوو مےٚ اَتھ زٲرُن پھیُر منٛز، کٔرمَس چمچہٕ سۭتۍ کھَلَن، تھوٚومَس ڈَکَن پٮ۪ٹھ، تھاوُن پَنُن دسترخانَس ؤلِتھ یا بیٚیہِ کُنہِ پَلوَس تھٲیِو تُہۍ ؤلِتھ۔ آز اگر تھاوو تہِ نہٕ ؤلِتھ کِہیٖنۍ، کیٛازِ آز چھُ ٹٮ۪مپریچَر اَصٕل، اس لیے تھاوٕ بہٕ تھوڑا بہت تۄہہِ دسترخانَس ؤلِتھ، تَمہِ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ یہِ کیُتھ آسہِ گوٚمُت۔ وۄنۍ چھُ دۄد اَصٕل زامُت۔ وۄنۍ وٕچھٕ بہٕ چمچہٕ سۭتۍ کوٗتاہ اَصٕل آسہِ زامُت، سافٹ کیٛاہ آسہِ یہِ۔ ماشاء اللہ، تُہۍ وٕچھِو سافٹ کیٛاہ چھُ۔ یِتھ پٲٹھۍ آیِس کرٛیٖم چھِ آسان، تِتھَے پٲٹھۍ چھُ یہِ دۄد آسان زامُت۔ میٛانیو ویٖوٲرسو آسہِ وٕچھمُت بہٕ کِتھ پٲٹھۍ چھَس دۄدَس زٲرُن ترٛاوان، نہ چھِ زیادٕ گرمَس ترٛاوُن، نہ چھِ زیادٕ ٹھنٛڈٕ ترٛاوُن۔ یوٗتاہ گژھِ دۄد گرم آسُن، یَتھ منٛز کم سے کم 4 ٹُو 5 سیکنڈ اوٚنٛگُج دَرِ۔ تَمہِ پَتہٕ چھِ پٮ۪وان زامُت دۄد چمچہٕ اَکھ زٕ ترٛاوٕنۍ تَتھ منٛز۔ تَمہِ پَتہٕ کوٚر مِکٕس اَصٕل پٲٹھۍ کم سے کم 2-4 مِنَٹ۔ تَمہِ پَتہٕ تھوٚو ڈَکَن پٮ۪ٹھ، پَتہٕ تھوٚو کُنہِ پَلوَس ؤلِتھ یا تھوٚو یِتھَے پٲٹھۍ۔ پَتہٕ وٕچھِو تُہۍ دۄد کوٗتاہ اَصٕل چھُ آسان زامُت، ماشاء اللہ۔ وۄنۍ تُل مےٚ بیٚیہِ یَتھ منٛز چمچہٕ اَکھ زٕ زٲرُن پھیُر، یہِ لَگہِ صُبحَس، یَتھ دِمو چھوپ، تھاوو سایڈَس کُن۔ یورٕ چھِ پَسارَس منٛز تہِ میٹِنٛگ ترٛاوٕنۍ، واریاہ کامہِ چھِ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ مےٚ کیٛاہ کیٛاہ چھِ آز کَرُن۔ بیٚیہِ اگر توٚتامَتھ کانٛہہ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ تھوٚو مےٚ دۄدَس چھوپ دِتھ، تھوٚو مےٚ سایڈَس کُن، یَتھ کَتریوٗ ژٔڈِس منٛز چھُ واریاہ اَصٕل دۄد زٮ۪وان۔ وۄنۍ مۄکلو بَتہٕ وَتہٕ کھٮ۪تھ، وۄنۍ چھِ یَتھ پَسارَس منٛز مےٚ میٹِنٛگ ترٛٲومٕژ۔ میٹِنٛگ مۄکلٲو مےٚ اَتھ ترٛٲوِتھ، یہِ اوس مےٚ چھوٚلمُت اَصٕل پٲٹھۍ۔ یَتھ چھِ کَلَر تہِ اَسہِ کوٚرمُت دَروازَن ہُپٲرۍ یَپٲرۍ۔ یہِ چھُ سُے کَلَر یُس اَسہِ دارٮ۪ن دَروازَن چھُ کوٚرمُت، سُہ تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ بَیَن دوٚپ، دوٚپُن، "وَلہٕ اَتھ کَرو کَلَر، یہِ گژھِ اَصٕل"، مگر کوٚرُن أڑسٕے۔ تیوٗتاہ اوسُس نہٕ ٹایمٕے کہِ یِہوٚے کَلَر چھُ اَسہِ کوٚرمُت یِمَن دارٮ۪ن دَروازَن، دۄنوَنۍ فٕلورَن۔ یِہوٚے کَلَر کوٚر اَسہِ یَتھ پَسارَس، تِکیٛازِ آز رَنو أسۍ أتی، بیٚیہِ چھِ جُلایَس منٛز نیٚبٕرۍ لَگان ٹھنٛڈی منٛز مَزٕ رَننَس۔ کِچنہٕ منٛز چھُ تھوڑا گرم آسان۔ وۄنۍ ترٛوو مےٚ یَتھ میٹِنٛگ تہِ، وۄنۍ رَنہٕ بہٕ ییٚتی۔ دانہٕ تہِ چھِ اَسہِ أتی۔ یِم چھِ کینٛہہ وارِ منٛز ٹماٹر أنۍمٕتۍ، مگر یِم چھِ وۄنۍ نیٖلۍ، یِمَن چھُ معموٗلی کینٛہہ داغ لوٚگمُت وۄزجار۔ وۄنۍ أنۍ یِم گَرٕ، مٔمی ووٚن مےٚ، "اَن ژٕ یِم گَرٕ، یِم تھاوو ڈَبَس منٛز گَرِ بٔرِتھ کم سے کم 5 ٹُو 6 دۄہ۔" 5 یا 6 دۄہ لَگَن یِمَن اَتھ ڈَبَس منٛز، یِم گژھن اَصٕل وۄزٕلۍ۔ ییٚمہِ دۄہ یِم اَمہِ منٛز بہٕ نٮ۪بَر کَڑٕ، سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ تُہۍ کِتھ پٲٹھۍ ٲسِو ٹماٹر گَرِ اَنان نیٖلی نیٖلی، اگر معموٗلی آسہِ تِمَن وۄزُل ٹوٚک ہیوٗ آسان لوٚگمُت، پَتہٕ تھٲے ڈَبَس منٛز، یِم چھِ پَتہٕ وۄزلان۔ میٛانہِ ویٖوٲرسَن گژھِ نہٕ وۄنۍ بِلیٖو کہِ یِم کیٛاہ وۄزلَن ڈَبَس منٛز، سُہ ہاوٕ تۄہہِ بہٕ دوٚیمِس ویٖڈیوَس منٛز۔ وۄنۍ تھٲے مےٚ ٹماٹر تہِ ڈَبَس منٛز۔ وۄنۍ ؤژھٕس بہٕ پَسارَس منٛز، تھٲے مےٚ بانہٕ تہِ۔ چایہِ شیٖٹ چھِ مےٚ تھوٚمُت ترٛٲیِتھ، کَپ تہِ چھِ مےٚ تھٲمٕتۍ أنِتھ۔ وۄنۍ بَناوٕ بہٕ گۄڈٕ توٚملہٕ ژوٚٹ۔ گَرِکیو دوٚپُکھ، "آز بَناو ژٕ آبہٕ ژوٚٹ۔" چھِس وَنان، أڑۍ چھِ وَنان توٚملہٕ ژوٚٹ، أڑۍ چھِ وَنان آبہٕ ژوٚٹ، أڑۍ کیٛاہ کیٛاہ چھِ وَنان۔ تُہۍ ؤنۍزیو تُہۍ کمنٹ باکسَس منٛز ضروٗر، کُس کُس ایریاہَس، مطلب کَتھ کَتھ ایریاہَس منٛز کیٛاہ کیٛاہ ناو چھِ وَنان یَتھ ژۄچہِ۔ أسۍ چھِ وَنان اَتھ توٚملہٕ ژوٚٹ۔ گَرِکیو دوٚپُکھ، "آز مہٕ کَر ژٕ موزٕ ژوٚٹ کینٛہہ، آز بَناو ژٕ توٚملہٕ ژوٚٹٕے۔" تہٕ تھوڑا سوری، اَتھ گوٚو منٛزٕ باگ تھوڑا زَدٕ ہیوٗ، یہِ کَرِ نہٕ پھر بھی کِہیٖنۍ۔ وۄنۍ ترٛٲو مےٚ یَتھ منٛز یہِ ژوٚٹ تہِ، یوٚتام یہِ اَصٕل پٲٹھۍ پاکہِ یی، توٚتامَتھ ہاومو تۄہہِ۔ چاے تہِ چھِ مےٚ تھٲومٕژ اِنڈَکشَنَس پٮ۪ٹھ۔ پَسارسٕے منٛز چھُ مےٚ گیس تہِ تھوٚومُت۔ دانہٕ زٕ تہِ چھِ اَسہِ ییٚتہِ، اَکھ چھُ اوٚکچوٗل تہٕ بیٚیہِ چھِ دانہٕ تہِ۔ بیٚیہِ چھِ مےٚ اِنڈَکشَنَس ییٚتہِ پاوَر تہِ لَگومُت۔ اِنڈَکشَنَس پٮ۪ٹھ چھِ رَنان کَران، چاے واے بَناوان۔ یَتھ مُنجولَس منٛز چھِ مےٚ یَپٲرۍ کِنۍ چاے تہِ تھٲومٕژ۔ وٕنہِ چھِ اَتھ گرٛٮ۪کھ تیار تہٕ بَرو پَتہٕ یہِ کٮ۪ٹلہِ۔ گَرِکۍ تہِ چھِ أنٛدرٕ کَنہِ، مےٚ ووٚنمُکھ، "ییٖتِس ٹایمَس بَناوو تۄہہِ بہٕ چاے ژوٚٹ، ییٖتِس ٹایمَس ؤتھِو تُہۍ تہِ۔" شیٖٹ تہِ چھُ مےٚ تھوٚومُت ترٛٲیِتھ۔ یَتھ زٔنۍ منٛز چھِ مےٚ کَپ تہِ تھٲومٕتۍ یَتَتھ أنِتھ، ییٖتِس ٹایمَس بہٕ ژوٚٹ بَناو، بیٚیہِ چاے بَناو، پَتہٕ چَمو چاے، تَمہِ پَتہٕ چھُ وارِ منٛز تہِ گژھُن۔ واریاہ کامہِ چھِ گَرَن منٛز آسان۔ واریاہ ویٖوٲرسَن اوس ووٚنمُت، "دیٖدی، ژٕ چھَکھ نہٕ آز پَسارَس منٛز رَنٲنی کینٛہہ"، اس لیے آز تھوٚو مےٚ پنٛنہِ ویٖوٲرسَن بیٚیہِ آز یہِ پَسار۔ ییٚتہِ چھِ مےٚ سورُے کینٛہہ تھوٚومُت، ہر کانٛہہ چیٖز۔ مصالہٕ ڈَبہٕ تہِ چھِ ییٚتی، آب تہِ چھِ ییٚتی، اَسہِ چھِ سٲنٛدٕر تہِ ییٚتی، ییٚتہِ چھِ ٹٮ۪نٛکی ہُنٛد آب وَسان، گیس ویس سورُے چھُ مےٚ تھوٚومُت ییٚتی۔ وۄنۍ بَناوٕ گۄڈٕ چاے، تَمہِ پَتہٕ چھُم سیُن تہِ رَنُن۔ وۄنۍ مۄکلو مےٚ چاے تہِ بَنٲوِتھ، چاے تہِ چیٚیہِ گَرِکیو۔ مٔمی اوس وارِ منٛز اوٚنمُت یہِ لِس، اَکھ چھِ وَنان اَتھ لِس، بیٚیہِ چھِ وَنان نُنَر۔ یِم زٕ چیٖز بَنٲے مےٚ آز یَکوَٹھَے۔ یہِ چھُ واریاہ ٹیسٹی گژھان۔ یہِ چھُ وارِ منٛز پانَے آسان زامٕژ، نہ چھِ أسۍ اَمیُک بیول ترٛاوان، نہ چھِ أسۍ کینٛہہ، یہِ چھُ پانَے زٮ۪وان۔ وۄنۍ ژٲر یہِ اَصٕل پٲٹھۍ، رٔن مےٚ یَتھ کَرایہِ منٛز، یہِ اوس کَمٕے، اَتھ چھِ یہِ ژیٚٹِنۍ رَژھا ہیوٗ بَنان۔ ماشاء اللہ، یہِ تہِ گٔے وۄنۍ اَصٕل۔ وۄنۍ تھاوو یہِ کٔڑِتھ، تَمہِ پَتہٕ گژھو وارِ منٛز۔